نئی کاربار برآمدی پالسی تحت بیدار کرنے ست ملان تجارتس ودبو جنوبی کشیر اندر سپود نوین فوسل جائن ہن دریافت نو زانکاری ان لکن برو کن تو بین الاقوامی سرحد چہ زیرو لائن پہ لگ کاشتکار وپداونی بی فصل امہ علاوہ بیت ڈیٹ لائن کشمیر کس یت قسطس من انٹرپرینورشپ یعنی کاربار کرنس گھ فروغ مل ات سابستہ لکن گھ بوڑ بازر مہیا سپدن یم کت کن ہیکن پن مال برآمد کرت کم قسم سامان ہیکن یم برآمد کرت ات متعلق کیا حکومت پالسی یمن تمام پہلو روبرو کرنا خاطر ماہرن ہند پور ٹیم یت موجود الگ الگ شعبن ست وابستہ یمن کاربار کرن والن گھ بین الاقوامی بازرس تام رسائی حاصل سپدن تمہ خاطر آو ضروری زانکاری فراہم کرنس مد نظر یم ٹریننگ پروگرام اہتمام کر ڈسٹرکٹ ایز ایکسپورٹ ہب پروموشن ٹریننگ پروگرام ہت پیداوار بین الاقوامی بازر سطحس تام واتنس من سنگ میل ثابت سپد Basically, OC seminar to bring awareness regarding export procedure. Tam khatra os ye ta tat maz aav asy van je kos kos scheme che DGFT hut. Export procedure chu vari vado pet chalan aamut. Magar tat maz chi ke tabdili anna aamt. Gadosi sori ke paper work asan. Magar van chi ye pur pat online gomut. Tat mutalak os جموں کشمیر کن نوین کاربار خاطر یم ٹریننگ ہز مزید اہمیت ڈائریکٹر جنرل آف فارین ایکسپورٹ تو باقی محکمہ ہند ماہرن ہند سپود یمن تعاون حاصل ات ٹریننگ پروگرامس دوران آئی یمن بروٹ پکنے کن طریقن تو مختلف سکیمن ہزن زانکاری سان خام مالس برآمدی سامان تیار کرنس متعلق زانکاری تہ دن مال تیار کرن والن خاطر آئی واریہن قسم ہند متبادل پیش کر یمن متعلق تم پن وابستگی بڑھ ہکن ات اندر انمل تو انمل پروڈکٹن سان الیکٹرک سامان تو کھین خوردنی ہند سامان پہ منرل پروڈکٹ تامل ات دوران آو یمن میٹلز مشینری فٹ ویئر تو لکری ہندن چیزن ست وابستہ سپدن توقید کر ہم لوگ کو کون کون سی اسکیم اویلیبل ہوگی اس لوکن خاطر کم کم اسکیم چھ امی لحاظ سپدی پروگرام سٹھے ہیلپ فل ثابت اس ہیک یہ زانت جی اس کت کن جڑو ایکسپورٹر ست کت پٹ ہیکو اسکیمن ہند فائدہ تلت کشیر ہنز یس پیداوار چھ خاص طور ہیکو ہینڈی کرافٹ گلوبل لیول پٹ وات نیو اس چھ اوتھنٹک چیز پروموٹ کرن یتھان اس سمتس منز اوس ام پروگرامک اہتمام کرنا آمد تو ام سیت ہے کہ یت کس پیداوارس گلوبل مارکیٹ مہیا سب دے نوجوان چ پنہ خاطر روزگار کے امکانات تلاش کران یم گژھن کاربار بنت دویمن تہ روزگار مہیا کرت ہکن تم خاطر چ خاص توجہ مرکوز کرن یوان یمن چ آت سمتس اندر طبیعت فراہم کرن یوان واریان قسمن ہنز سکیم چ شروع کرن آمز خاص کر زنانن خاطر اخ حوصلہ ناو سکیم شروع کرنا آمت صنعتی یونٹن ہند شریک کارن تو ایس ایم آئی یعنی سمال اینڈ میڈیم انٹرپرینورس فورم کے ذریعے یہ جلدی امیک گوڈنیک بیچ شروع کرن یہ اسی پانچن ریتن ہند پروگرام یت اندر قریب اک ہتھ زنان انٹرپرینور شرکت کرن یہ پروگرام ہیکہ انٹرپرینورشپس فروغ دنس مز مددگار ثابت سپدت ہمارا ایک ٹارگیٹ ہے کہ ہر سون اخ نشان پریت ضلع پہ گھن لوک جڑن اگر تھی یچھو تھی ہوں پن ناؤ بنوت سری نگر علاوہ ہیکن یم پروگرام باقی ضلع مز تنعقد کرنا یت جموں کشمیر کس سرکارس پز ات اندر بروٹ کن یون یہ کم جادوی شمار کم از کم ہیکن اخ زاس کرور نبر پہ تیت امہ خاطر اس
مضبوط ادارٕ سان برونٹھ پکن۔ جموں کشمیرک ہینڈی کرافٹ تہٕ ہینڈ لوم شعبہٕ سٹھٕے مقبول، یتہِ چھِ مختلف قسمک چیز تیار کرنہٕ خٲطرٕ خام مال تہِ دستیاب۔ یمن چیزن اکھ نو شکل دِنہٕ خٲطرٕ چھِ ییٚتہِ کٲسب تہٕ ہنر مند تہِ موجود، یم کٲریگری ہندس معاملس منٛز اول چھِ۔ یہِ چھُنہٕ محض اتفاق زِ ییٚتہِ تیار سپدن والٮ۪ن مختلف چیزن ہٕنٛدۍ قدردان چھِ درستس دنیاہس اندر موجود، تہٕ وۄنۍ ییٚلہِ زن تمام قسم کٮ۪ن چیزن برآمد کرنٕچ سہوٗلیت آسان چھِ بناونہٕ آمٕژ، یمن متعلق چھےٚ بیدٲری پٲدٕ کرنہٕ یِوان تہٕ امیِکۍ ہیکن جلدی مثبت نتیجہٕ تہِ برآمد سپدِتھ۔ نوجوانن ہٕنٛز وابستگی تہِ بڑِ اتھ اندر ضروٗر۔ جموں کشمیرس منٛز واقع پہٲڑی سلسلن ہٕنٛدِس سیٖنس منٛز چھُ تواریخ کٮ۪ن واریاہن ثبوتن ہُنٛد خزانہٕ موجود۔ کۄلگٲمۍ ضلعہٕ کِس أہربل علاقس منٛز دریافت سپدمٕتٮ۪ن فوسل سایٹن ہُنٛد پتہ لگان والٮ۪ن ڈاکٹر روف حمزہ تہٕ سکول ہربل گارڈن سکیم ہٕنٛدۍ نوڈل افسر منظور جاوید چھِ یہِ مِشن برونٛٹھ پکناونس منٛز ہول گٔنڈِتھ۔ یِہنٛزن کوششن ہیوٚتُن پھل تہِ نیرُن تہٕ پٔتمٮ۪ن ترٛٮ۪ن رٮ۪تن دوران کوٚر یِمو تہٕ یِہنٛدۍ ٹیمن یِتھٮ۪ن سَتن جاین ہُنٛد تلاش یِم فوسل خزانو سۭتۍ مالا مال چھِ۔ اتہِ یِم بایو ڈایورسٹی ہٕنٛدۍ نموٗنہٕ میٖلمٕتۍ چھِ تِمن ہٕنٛز تٲریخ چھےٚ لچھ بدی ؤری پرٲنۍ۔ تتھ متعلق چھُ وۄنۍ تفصیٖل سان تحقیق تہِ کرنہٕ یِوان۔ پہلے جو ہم نے اہربل میں سائٹ دیکھی، اسہِ یۄس گۄڈنِچ جاے وٕچھ اہربلس اندر، تتہِ میٖلۍ اسہِ پرٲنۍ آرگنزم، مثلاً بریجوز ٲسۍ، کونایٹس ٲسۍ، لیپٹوایڈاز ٲسۍ تہٕ سٹار فِشیٖز مُتعلق ٲسۍ نموٗنہٕ، کینٛہہ کورلز ٲسۍ، یِم ٲسۍ پرٲنۍ آرگنزم۔ مگر جنوٗبی کٔشیٖرِ اندر یِمن جاین أسۍ گٔے، تتہِ وٕچھ اسہِ فوسلزر فارسٹ، فورٹفایڈ وُڈ تہِ وٕچھ یۄس پرانہِ زمانٕچ ٲس، یہِ چھِ بالکل سافٹ راٹن وُڈ، یِم پتھر پیمٕتۍ کُلۍ ٲسۍ یا ژٹنہٕ ٲسۍ آمٕتۍ۔ کۄلگٲمۍ تہٕ اننت ناگ ضلعن اندر یُس وُنیُک تام سروے کرنہٕ آو تمیُک نتیجہٕ چھِ سٮ۪ٹھٕے مُثبت درٛامٕتۍ۔ اکھ فوسل سایٹ چھےٚ ڈیٖٹھ کِس گورمنٹ ہایر سیکنڈری سکوٗلس نکھے۔ یہِ جاے چھِ پولیو جویک، یعنی لچھ بدی ؤری پرانٮ۪ن جانورن ہٕنٛدیو کرنزو سۭتۍ بٔرِتھ۔ اتھ اندر چھِ پیرچو پایڈس، سٹرومیٹو فورایڈس، سٹرومیٹو رایٹس، بای والز، پیڈاک راک بورنگ، پیٹرو فایڈ وُڈ بیترِ شٲمِل۔ امہِ علاوٕ چھِ اِچنو فوسل تہٕ کتریو بانہٕ وغٲر تہِ اتہِ برآمد سپدۍ۔ زانکارن ہُنٛد مانُن چھُ زِ فوسل بایو ڈایورسٹی سۭتۍ مالا مال، یِمن جاین اندر یِم نموٗنہٕ میٖلمٕتۍ چھِ تِم چھِ درستِس دُنیاہس نَیو زانکٲریو سۭتۍ لیس کرنس منٛز مددگار ثٲبت سپدن وٲلۍ۔ گۄڈنِچ جاے یۄس اسہِ دریافت کٔر سۄ ٲس أہربلٕچ، یتھ مُتعلق واریاہو لُکو تذکرٕ تہِ کوٚرمُت چھُ۔ اتھ کوششہِ کٔرۍ تِمو تعریٖف تہِ۔ اسہِ چھِ تنہٕ پٮ۪ٹھ قریٖب 7 یِژھٕ فوسل سایٹہٕ دریافت کرِمَژ۔ اسہِ ہایہِ یِم جایہِ لُکن تہِ میٖڈیا کہِ حوالہٕ۔ یِژھ گۄڈنِچ جاے چھِ اچھول، یُس جنگل علاقہٕ چھُ، تتہِ میلہِ اسہِ فوسل۔ جموں کشمیرس اندر واقع یِمن پہٲڑی سلسلن ہٕنٛدٮ۪ن خزانن چھُ لگاتار وۄن دِنہٕ یِوان، اکہِ کھۄتہٕ اکھ نایاب نموٗنہٕ چھِ جمع کرنہٕ یِوان تہٕ یِم چھِ کرونولوجی، یعنی ترتیٖب وار تھاونہٕ یِوان۔ حال کِس وقتس تام چھُ ثبوٗتن ہُنٛد تعریٖف ریڈیو کاربن ٹیکنیک سۭتۍ حٲصِل کرنہٕ یِوان۔ ییٚتہِ پیش کرنہٕ آمٕتۍ نموٗنہٕ چھِ مرحلہٕ وار طریٖقہٕ تھاونہٕ آمٕتۍ تہٕ یِمن ہٕنٛز چھےٚ پوٗرٕ زانکٲری تہِ پیش کرنہٕ آمٕژ، یُتھ لوٗکھ یِمن مُتعلق زانکار بنن تہٕ یِم ہیکن پہاڑن ہٕنٛز اہمیت زٲنِتھ۔ سائنسدان ہیکن تحقیق کٔرِتھ نوِ نوِ زانکٲری دُنیاہس برونٛہہ کنہِ أنِتھ۔ آز چھِ اسہِ 7 جایہِ دریافت کرِمَژ۔ یِمن جاین ہُنٛد انکشاف آو تۄہہِ میٖڈیا ذٔریعہٕ کرنہٕ۔ ساروی کھۄتہٕ دِلچسپ جاے یۄس اسہِ وٕچھ سۄ چھِ دمہال ہٲنج پوٗرِس اندر اکھ علاقہٕ، تتھ چھُ ناو ددُن۔ امہِ کِس دامنس اندر چھُ اکھ لۄکُٹ مۄکُٹ بال تھوٚنٛگ، تتہِ وٕچھ اسہِ واریاہ فوسل۔ اسہِ وٕچھ پلانٹ فوسل،
لبرڈون تو کریٹونائٹ تہ وچ سٹھے پرانی فوسل ارضیتی تحقیق کے حوالے فوسلن ہن مزید اہمیت اہربلس اندر آمچ دنیا گنچ سونامی دوران کے وقت فوسلن ہن ریکارڈ یت محفوظ تھونا یہ گھس درست دنیا کن لکن خاطر توجہ مرکز بن تم خاطر پور غور کرنیوان امی خاطر اہربل علاقہ اندر اخ فوسل پارک بنانک عزم تکرنام یم باپت نیویارک تا امریکہ کن فوسل پارکن ہندن مہرن ہند باقاعدہ پٹ تعاون حاصل کرنے باپت تمن سی مفاہمت کن یاداشتن پہ دستخط تکرنا آمت مرکزی زیر انتظام ولس علاقہ جموں کشمیر اندر شہیدن خراج عقیدت پیش کرنس مد نظر سکولن ہند ناو یمن شہیدن وقف کرنے چی کوشش برابر جاری یہ سلسلے بروٹ پکنوان آئی پتم دہن ادھم پور ضلع کس گورنمنٹ ایم ایل ماڈل ہائر سیکنڈری سکول ناو شہید انسپکٹر کمل سنگھ سنس ناوس پہ تھونے خاطر لوازمات پور کر ات موقع پہ پولیس فورس کن اعلی افسرن سان باقی عام و خاص لوگ موجود قابل ذکر کات یہ ساروی کھت پرون سکول تو یمی سکول پہ شہید انسپکٹر کمل سنگھن تعلیم حاصل کر یہ ایک بہت ہی سراہنی کام ہے یہ اک سٹھی تعریف لائق کام یت کی ضرور سپدن بس یہ ون یان تہ مڈل سکول سارن ہند ناؤ گھے کن تھو یون تاز کن نت کن یس زن سن ازچ نوجوان پوز بروہ کن تو بڑان مگر کی چیز پت کن ترت گھان ملکس متعلق اس زن سون احساس سن نت کن کم گھان یت کن گورمنٹن تعریفن لائق کم کر تو بچن مز احساس دوبارہ پید شہید انسپکٹر کمل سنگھ سن بہادری ہند قصہ لوگ آج تخر سان یاد کر بطور کانسٹیبل پولیس من بھرتی سپدن پہ انسپکٹر کس عہدس تام واتن کمل سنگھس ات بنیاد پہ حاصل سپدمت خصوصی آپریشن گروپ یعنی ایس او جی ہک حصہ بنت آو کمل سنگھ ایس او جی کیمپ باب ٹینگ پٹنس اندر تعینات کر سن زاس اکس اندر کور یمو دہشت گردن ہند دس سپدمتس حملس دوران پنہ بہادری ہند زبردست مظاہر زخمی سپدن باوجود کر بہادر کمل سنگھن دہشت گرد ہلاک تو تہند ناپاک منصوبہ بنوت ناکام تہذ قربانی آز تہ لوک یاد کرت زبردست جذبات سپدان ہمیشہ سے ہی ہم پراؤڈ تھے اس اس ہمیشہ تمن پہ فخر آز یس یہ یو ٹی انتظامیہ پہل شروع کر تو ات پہ یس عمل ضلع انتظامیہ تو پولیس محکم دس کرنا آئی تمہ خاطر سٹھا شکر گزار اس آو دوبارہ فخر کرنک اخ بوڑ موقع فراہم کرنے یل ون نو پوی تو نئی بچہ یور سکول پرنے خاطر ین تم بچہ زانن یہندس تواریخس متعلق تم کرن یہنز بہادری سۭتۍ ترغیب حاصل ات سمتس اندر مرکزی زیر انتظام ولس علاقس جموں کشمیر اندر تمام ضلع اندر عمل جاری امہ خاطر باضابطہ اخ کمیٹی تنا آم ات کمیٹی اندر ایس ایس پی اے ڈی ایس ڈی پی او تو پنچایتی نمائندن سۭتۍ فوج نمائندے شامل شہیدن ہندین ناون متعلق یہ کمیٹی فیصلہ کران تو تم پتہ ناو بدلان عمل شروع سپدان ات اندر صرف فوج جوان تو افسر یوت شامل بلکہ ات اندر پولیس تو سی آر پی ایف جوان تو افسر تامل یمو پن فرض پور کران پنہ زندگی ہن قربانی دن شہیدن امہ طریقہ خراج عقیدت پیش کرنس لوگ تہ دل سان خیر مقدم کران گورنمنٹ آف انڈیا کا مرکزی حکومت تو خاص کرت یس یو ٹی انتظام پہل یم تہ سن ادار چاہے سکول یا سڑک تم ین شہیدن ہندین ناون پہ تھو یہ اخ قابل تعریف قدم امہ خاطر حکومتس تہ دل سان شکریہ ادا کران
جموں کشمیر من شہیدن ہندس ناوس پہ سکولن ہند ناؤ وقف کر سلسلہ تیز کرنا آمت الگ الگ ضلع اندر ونیک تام واحان سکولن ہند ناؤ شہیدن ہندس ناوس پہ کرنا آمت ات سلسلس من کٹوا تو رجوری سان رونچ ریاسی تو سامباس اندر تہان جائن سکولن ہند ناؤ بدلوت شہیدن ہندس ناوس پہ وقف کرنا آمت ات سمتس اندر اس کمیٹی بنانے آمت تمی کمیٹی ہندس رپورٹ کس بنیاد پہ عمل کرنے ات پہ شہیدن ہندین گرکین ست ست اند پک لوگ خوشی تو فخر محسوس کران تمن ہند ون امہ اقدام ست ہن واجن نو پوئی ترغیب حاصل کر کثیر تعداد من کثرت کران نوجوان جموں کشمیر کس پرونچ ضلع کس سردی علاقہ سی تعلق تھاوان تمہ پری ریکروٹمنٹ ٹریننگ پروگرام حصہ اس ٹریننگ یمن فوج دس فراہم کرنا نوجوان ہز توانائی اخ نو سمت دن تہند حفاظتی عمل اخ حصہ بنن خواب یقینی بنانس من مدد آیتن تاون امہ ٹریننگ پروگرام اہم مقصد ہفتہ وادن ہندس ات ٹریننگ پروگرامس من نوجوان تمہ طریقہ تربیت یافت بنانا یم گژھن آسانی سان برتی عملی ہند ماپ ڈنڈ پور کرت پن پان فٹ ثابت کرنس من کامیاب سپد اس پتم زفت فوج طرف ٹریننگ حاصل کران اس نو بروٹ ات متعلق زیادہ زانکاری کی تس فوجس من برتی سپدن یچان یہ اس ست ژتجی پانچتجی نوجوان یم تربیت حاصل کران سن ٹریننگ پور سپزم اس فوجس تہ دل سان شکریہ ادا کران یہ کثرت جسمانی طور فٹ روزن خاطر ضروری مگر یت کثرت کران یمن نوجوان خاطر تہندس مستقبلس اخ نو سمت دنس اندر مددگار ثابت سپدن وول یت پری ریکروٹمنٹ ٹریننگ پروگرامس اندر یمن نوجوان سو تمام پریکٹس کرنا اس حفاظتی عمل اندر برتی سپدن چہ عمل خاطر ضروری امیک گھن گوڑ پہ تجربہ آن تو گھن ات برتی عمل اندر کامیاب سپدن چین طریقن متعلق واقف آن تھی مد نظر یمہ ٹریننگ پروگرام اہتمام کرنا یم نوجوان پور جوش و خروش سان فوج کے گائیڈنس مطابق یہ تربیت حاصل کران تمہ سمن نوجوان پانس اندر اخ اعتماد تہ پید سپدان فوج دس اس ٹریننگ دن آئہ تمہ سوت اس سٹھا فائدہ اس آئہ رہنمائی کرنے زس کت کن ہیکو برتی عمل پاس کرت کت کن ہیکو فوجس من برتی سپدت اس میول یمہ ٹریننگ ہند سٹھا فائدہ فزیکل پاس کرنس ست آو اس میڈیکل چیک تہ کرنا تحریری امتحان خاطر تہ وونک زمہ قسم پرچہ آسان اس آو ونن زت کن ہیکو اس فوجس من برتی سپدت تو گرک ہیکو پالت جموں کشمیرس اندر فوج دس امہ قسم کی ٹریننگ پروگرام اہتمام وقتاً فوقتاً کرنے سردی علاقن ست تعلق تھون والن نوجوان یمن تربیتی پروگرام اندر خاص ترجیح دن سو ام کن تاز یمن نوجوان نش امہ قسم سہولت دستیاب آسان یہ ٹریننگ یمن نوجوان خاطر بالکل مفت فراہم کرنے ات دوران یمن دشونی قسمن پریکٹیکل تو تھیورٹیکل تربیت مہیا کرنے امہ تربیت سمن نوجوان برتی سپدنس اندر آسائش سپدان مختلف علاقن اندر فراہم کرنے امہ تربیتی پروگرام نوجوان فائدہ تاصل سپدان حفاظتی عمل حصہ بنت ملک خدمت تک کران پچھلے 15 دنوں سے ٹریننگ اس پتمو 15 دہو پہ یہ ٹریننگ دن امہ بروٹ نم قسم اس ٹریننگ دن آم کی آئی فزیکل فٹنس ٹریننگ فراہم کرنے رٹن ٹیسٹس متعلق تہ وونک تو میڈیکل ٹیسٹ تہ کورک فوجس شکریہ ادا کران فوجس اندر برتی سپدن یچان اس سٹھائی شوق یمہ ٹریننگ ست ہک اس برتی سپدنس اندر مدد ملت حفاظتی عمل حفاظتی انتظامات وقت بنانا ست نوجوان ہز توانائی
अख नव सिमत दिनस अंदर त अख अहम रोल अदा करान। ये तस्वीर तमची अख अलामत पेश करान। ये प्रोग्राम च अवामस तो फौजस दरमियान तालुकातन हज बुनियाद मजबूत बनावनस मंज त अख अहम रोल अदा करान। सरदी इलाकन अंदर ये लुकन नि सहूलतन हज कमी आसान तिमन खतर च फौज अख बोट सहार। नौजवानन खतर च यो मौक सठई खास। ये तिमन नौजवानन अमे किस्म ट्रेनिंग मुहैया चेक करने इवान। फौजुक तावन हासिल सपदन सत च तिमन नौजवानन तम तरीक समझनुक तो हेचनुक मौक मिलान यम तरीक इमन नौजवानन कामयाब सपदन खतर अहम। बैन अवी सरहद सबस्त कुठवा जिल किस हीरानगर इलाक अंदर जमींदारी हज सरगर्मी बेतीज सपजम। सरहद बिल्कुल करीब जीरो लाइन पे जमीन हमवार कर तो यह पैदावार तैयार कर लायक बनान तो यपर आव तारबंदी हज जाए बी एस एफ तो महकम जरात दस कनक फसल वविथ अमु आगाज त करीब दो दहलो पत गुक मौक ये काश्तकार पान योर काश्तकारी हज सारे अमल पूर करान अमच तैयारी हूं जायज हन खतर योर वातन वाले मज जिल इंतजामिया कन अहलकार सान जरात बाक महकम अहलकार शामिल। अभी सरकार की तरफ से डिविजनल कमिश्नर साहब हुकूमत दस तो डिविजनल कमिश्नर तो डीसी साहब सज कोशिशों किन कर दुबारा काश्तकारी हज अमल शुरू अत अंदर पन पूर तावन दिवान बेसमत दुत भरोस जो लुकन हंद हिफाजत खतर पूर इंतजाम डीसी साहब तौक पे आम दह वो टैंकर आई काम लागने करीब कर पंच एकड़ जमीन आबाद बी एस एफन तारबंदी तो जीरो लाइन हंदिस इलाकस पे जवान तैनात करम काश्तकार अंदर तौसल बढ़ोमुत यम हकन ब्रो कमींदारी कर बनकमी सरहद सनसलिक इलाक कन लुकन खतर सठई खुशी हंद मौक वरी वादों पे पन्न जमीन अंदर काश्तकारी न कर पत वन दुबार पन्न जमीन मज काश्तकारी कर मौक मिलान काबिल जिक्र कत डिफेंस लाइन दरमियान अख हत तो पंच मीटर खज जमीन तो यथिन करीब पांच सास कनालन पे फल जमीन काश्तकारी खतर लायक यह जमीन वार वार साफ कर तो काबिल काश्त बनान वनुक तम जायद शेत्र हेक्टेयर जमीन फसल लगान खतर तैयार कर जन यहस करीब अख हथ हेक्टेयर जमीन रकबस पे फसल लगानस पे गौर कर तो मुस्तबिल अंदर ये रकब मजीद बढ़ा दान वपदान यूत दान वपदान जहरन बोहरी न मगर पत्मो करीब वह वो पे काश्तकारी कर पथ कुन जमीन कम ब्रूठमस इलाक अंदर ज्यादा जमीन मजबूर आज सठा खोश वोत पन्नस जमीन पे योर इन खतर वह मुश्किल मगर आज सरकार के तावन सोर हकान काश्तकार सिक्योरिटी सरई जानकारी मुहैया कर अजम कर तहत यन तरजीह बुनियाद पे इन बेल तो खाद मुहैया कर जरात मुतलक सरकार चन स्कीमन हुन ते ये काश्तकार फायदे वातन युथ यम बेहतर तरीक काश्तकारी कर रोजी मन महकम जरात तावन बराबर हासिल सपदान काश्तकारी पे मुनसर सरहदी इलाक कन काश्तकार खतर यह अहम कदम तो अम सम कुदरती तौर सठ राहत महसूस कर पन्न जमीन पे फसल लगम अम कथ तस्दीक तर हमारे चक चंगा के लोग आगे बढ़कर आए अत अंदर आई चक चौंग इलाक लूख ब्रो कुन आज ये अकिस बड़िस इलाक पे काश्तकार अत जमीन वायान परुस आई तारबंदी हंदिस ब्रूठमस इलाक जमींदारी कर मगर सो बी एस एफ तो महकम जरात दस कर आम अजक फिर काश्तकार पान योर यमींदारी कर
یہ آئی یور قریب وہ وریو پتہ پنس زمینس پہ یور یت گئی سٹھ جذبات اکہ طویل وقت پتہ پنس زمینس پہ کم کر ہکان زیرو لانہ پہ کاشتکاری شروع کرنک فائد یہ لکن ہن زمین وری وادو پہ استعمال کرنے ورائی خالی اس پیمت تم لوگ ہیکن وی دوبارہ یہ کاشتکاری کرت کاشتکاری پہ منحصر لوگ ہیکن یہ وپدن والے پیداوار ست جان نفع تم ام سی یہ طرز زندگی بہتر سپدت تو ات سکے زنڈ کل دف ختم کرنے ست پاکستان طرف سپدن واجن دراندازی پہ نظر گزر تھویت دراندازی ہند واقعان اندر سپد ضرور کمی ترج تو پاکستان ناپاک منصوبہ ہیکن ناکام بنا تلے لگتی یارس ون